السلام علیکم بچو، آز پرو أسۍ ترٛیٚیِمہِ جمٲژ ہُنٛد کٲشریُک لیسن، ییٚمیُک ناو چھُ گاٹٕلۍ شُرۍ۔ اکرمن وُچھ، محلہٕ والیو چھُ نلکہٕ یَلہٕ تھوومُت، تٔمۍ کوٚر نلکہٕ بنٛد۔ اکرمن وُچھ، محلہٕ والیو چھُ نلکہٕ یَلہٕ تھوومُت، تٔمۍ کوٚر نلکہٕ بنٛد۔ اشوکن وُچھ کمرس منٛز دۄہلہِ تہِ گاش، دۄہلہِ تہِ بجلی گاش۔ تٔمۍ کوٚر بجلی بٔتۍ ژھٮ۪تہٕ۔ اشوکن وُچھ کمرس منٛز دۄہلہِ تہِ گاش۔ اشوکن وُچھ کمرس منٛز دۄہلہِ تہِ گاش۔ تٔمۍ کوٚر بجلی بٔتۍ ژھٮ۪تہٕ۔ اسلمس آو کمرس منٛز گیسُک مُشُک۔ اسلمس آو کمرس منٛز گیسُک مُشُک۔ تٔمۍ کوٚر گیس مچہِ ہُنٛد سُچ بنٛد۔ تٔمۍ کوٚر گیس مچہِ ہُنٛد سُچ بنٛد۔ اکرمن بچوو آب۔ اکرمن کیٛاہ بچوو؟ آب۔ اشوکن بچٲو بجلی۔ اشوکن بچٲو بجلی۔ اسلمن رُکوو حٲدثہٕ۔ اسلمن رُکوو حٲدثہٕ۔ اکرم، اشوک تہٕ اسلم چھِ گاٹٕلۍ شُرۍ۔ اکرم، اشوک تہٕ اسلم چھِ گاٹٕلۍ شُرۍ۔ بورڈس پٮ۪ٹھ لیکھۍ مےٚ سوال، یِمن ہٕنٛدۍ جواب لیکھۍ مےٚ، یِم گژھن تُلٕنۍ۔ باقٕے والسلام۔